يا لۄکٕٹۍ تہٕ صلوات پٔرِو نا۔ بہٕ وَنہٕ نا۔ پنٕنۍ دہانِ محبت زبان خير الأنام۔ بہٕ وَنہٕ نا۔ ییٚلہِ سپُد معراج۔ اقدامٕے۔ تُہٕنٛدِ آس نگاہ یا رسول چھُ جان نِشیٖن۔ روٗزِو تھوٚد پہن پژھان پٲٹھۍ۔ حیدر کرارو، حیدر کرارو۔ پٲٹھۍ یہِ وننہٕ اوس یُن، تِتھ پٲٹھۍ آو نہٕ وننہٕ۔ مےٚ باسان واریاہن دوستن رفیٖقن گوٚو یِہوٚے تغیٖر ہیوٗ کیٛاہ تامَتھ، کِنہٕ مےٚ گٔے فرق وننس منٛز۔ ؤنِو حظ، وۄنۍ کیٛازِ چھُ یِہوٚے؟ یا رسول یہِ سپنہِ کرانہِ ساتہٕ نمودارو، غدیر نمودار۔ یہِ چھِ سۄ مجلس، ییٚمہِ مجلس ہُنٛد صدارت چھِ کران پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ مجلس ہُنٛد تاجدار چھُ ژوٗرِم امام، امام زین العابدین علیہ السلام۔ روایت مطابق آسن پانٛژھ صاحب مجلس منٛز تشریف فرما۔ کٔژ صاحب؟ پانے کرو انداز، یتھ مجلس منٛز پانہٕ آسہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، یتھ مجلس منٛز پانہٕ آسہِ حضرت علی مولا علیہ السلام، یتھ مجلس منٛز پانہٕ آسہِ جناب زہرا سلام اللہ علیہا، یتھ مجلس منٛز پانہٕ آسہِ امام حسن مجتبیٰ تہٕ جناب سید شہداء علیہ السلام۔ تہٕ ییٚمہِ مجلس ہُنٛد پانہٕ صدارت آسہِ کران کُس؟ امام زمان علیہ السلام۔ کیٛاہ تتھ مجلس منٛز چھا کٲنٛسہِ ہٕنٛز ضروٗرت؟ ؤنِو حظ سٲری۔ کیٛاہ تتھ مجلس منٛز چھا کٲنٛسہِ ہٕنٛز ضروٗرت؟ ییٚمہِ مجلس ہُنٛد صدارت کُس آسہِ کران پانہٕ؟ امام۔ کِتھ پٲٹھۍ گژھو مجلس منٛز یِنۍ؟ کمہِ انداز، کمہِ طریٖقہٕ گژھو، بیٚیہِ کوٗتاہ لول گژھو یتھ دٲیرس برٕنۍ؟ اگر أسۍ یتھ دٲیرس لول برو، پگاہ پانہٕ میدانِ محشرس منٛز برِ لول جناب زہرا سلام اللہ۔ اگر أسۍ ییٚمہِ دٲیرٕ نِش دوٗر ژلو، شاید پگاہ ما ژلہِ اَسہِ نِش دوٗر جناب زہرا۔ کیٛازِ؟ والعصر إن الإنسان، والعصر إن الإنسان لفي خسر۔ قسم چھُم تمہِ نمازِ عصرُک، تمہِ زمانُک، بے شک چھُ انسان خسارس منٛز، زیانس منٛز۔ إلا الذين آمنوا، الا تِم لوٗکھ یِمو ایمان اوٚن جناب محمد مصطفیٰ صلی اللہ علیہ وسلمس پٮ۪ٹھ، وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر، یِم عمل صالح سۭتۍ، نیک عمل، نیک عمل۔ یِمن کٲنٛسہِ ہُنٛد حق دُنیاہَس منٛز کھٮ۪ن، بیٚیہِ یِم صبرُک تلقیٖن آسَن کران۔ وعد الله الذين آمنوا وعملوا الصالحات منهم مغفرة وأجرا عظيما۔ پروردگار عالمین چھُ تِمن لوٗکن سۭتۍ وعدٕ کوٚرمُت، یِمن یی پگاہ میدانِ محشرس منٛز کیٛاہ؟ پروردگار عالمین سٕنٛدِ طرفہٕ بوٚڑ بارٕ انعام دِنہٕ۔ ذاکر بزرگان چھِ مجلس منٛز۔ خدا تھٲیِن یِہُنٛد سایہِ اَسہِ موٗجوٗد۔ عزت تہٕ آبرو کٔرنکھ عطا۔ وپاسِ حضرت زہرا سلام اللہ علیہا۔ یہِ چھِ میٲنۍ کمالٕچ بے ادبی جسارت۔ واریاہ کم وقتس منٛز نہایت مختصر سان کینٛہہ عرض کرنٕچ کوٗشش تُہنٛدِس خدمتس منٛز۔ کتاب چھِ جلال العلوم۔ واریاہ معراج کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ معراجٕچ ذکر کران بہٕ استاد۔ خدا کٔرنس پننہِ رحمت سۭتۍ سانٮ۪ن اسلافن امواتن سان۔ اتھ خدایہِ سٕنٛدِس ذاتس اوس برونٛٹھ برونٛٹھ وۄتھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلمس کُس؟ حضرت جبریل امین علیہ السلام۔ ییٚلہِ شیٚیِمِس فلکس پٮ۪ٹھ وٲتۍ، توجہ کٔرِو، واریاہ کم وقتس منٛز۔ اکھ شیر وُچھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، جسمٲنی شیر، نہ کہ روحٲنی شیر، غلط سمجھان، نعوذ باللہ۔ مولا علی علیہ السلام ہیٚکہِ نہٕ شیر سٕنٛزِ شکلہِ منٛز یِتھ، کیازِ شیر چھُ اکھ وحشی جانور۔ یہِ اوس بیٛاکھ شیر، أمِس شیر سٕنٛز پرورش چھِ گٔمٕژ أتھۍ گرس منٛز۔ أمۍ کرنٲوٕس مولائے کائناتن جناب علی علیہ السلام والسلام۔ یُتھُے أمِس شیرس نظر پیٚیہِ رسول اللہ صلی اللہ علیہ وسلمس کُن، یہِ ووٚتھ استاد، أمۍ کٔر حملہٕ، أمۍ کٔر حرکت۔ پانہٕ کٔر فرمٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم کٔمِس؟ حضرت جبریل امین علیہ الصلوۃ والسلام، یا جبریل، اے اخی، اَسہِ ؤنِو، اگر یہِ شیر اوس آرامس بِہِتھ، أسۍ وٕچھِتھ یہِ کیٛازِ ووٚتھ؟ استاد عرض کوٚرنس، توجہ تھٲوِو، عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وسلم، اگر تۄہہِ مالِ دُنیا چھُ سۭتۍ، یہِ شیر چھُ تی منٛگان۔ فرمووُس، مےٚ حض چھُنہٕ مال دولت الا چھُم اکھ مُشتری۔ اکھ واچ اکھ یۄس رسول اللہ صلی اللہ علیہ وسلمس ٲس دستِ مبارکس۔ پیغمبرن کٔر وٲج، یہِ لٲگۍ کٔمِس؟ سٲری ؤنِو حض۔ أمۍ ترٛوو پنُن دہان۔ ییٚلہِ تتھ مُقدس جایہِ، یعنی قاب قوسین کِس مقامس پٮ۪ٹھ وٲتۍ، پیغمبر آخر زمان حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، کیُتھ عزت احترام کوٚرُس پروردگارِ عالمینن۔ اکھ ضیافت آیہِ برونٛہہ۔ اکھ کھانہٕ آو پیش کرنہٕ۔ عرض کران، خداے، کُن شوٗبکھ ژٕے، یتھ کھانس گژھِ آسُن کیٛاہ؟ شریٖک۔ حُکم کیٛاہ آس؟ حُکم آس، یا محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، تُہۍ کٔرِو بسم اللہ، شریٖک تہِ واتہِ۔ توجہ کٔرِو، دوستانِ علی مولا چھِ مجلس منٛز بِہِتھ، صاحبِ علم آسان مجلس منٛز بِہِتھ، ذاکرین چھِ مجلس منٛز بِہِتھ۔ تانۍ گوٚو اکھ پردٕ، تانۍ گوٚو اکھ پردٕ ظٲہِر۔ رفیقو، یُتھُے نظر پیٚیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، کتھ کُن؟ اتھ دستِ مبارکس کُن نظرہ ترٲوٕن۔ اتہِ کیٛاہ وُچھ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم؟ تَلہٕ ؤنِو سٲری۔ اکھ صلوات پران مےٚ مولوی صٲب۔ اللہ صلی اللہ علیہ وآلہ وسلمو کٔرۍ اَتھ کٔژ حصہٕ؟ اکھ حصہٕ بخشُکھ اَتھ دستہِ مبارکس، یُس أمۍ پردٕ تل درٛاو۔ بیٛاکھ تھووُکھ پانس نِش، یہِ چھُ دُنیاہُک دستوٗر۔ یُس صاحبِ اولاد آسان چھُ، ییٚلہِ کُنہِ محفلہِ منٛز، مجلسہِ منٛز گژھِ نہ حض، أمِس چھِنہٕ حض پنٕنۍ اولاد آسان یاد۔ رسول خدا صلی اللہ علیہ وسلمس کم حض پیٚیہِ یاد؟ تُہۍ سٲری ؤنِو، نہ 10 سۭتۍ ؤنِو سٲری۔ امام حسن مجتبیٰ تہٕ جناب اَمہِ برونٛٹھ نہ، ییٚتہِ گژھِ تہِ صلوات گژھٕنۍ۔ اَتھ تام گٔژھ نہٕ آسٕنۍ یَتھ مارکس منٛز تہِ صلوات گٔمٕژ۔ ییٚتہِ گژھِ نہٕ باسٕنۍ کہِ ییٚتہِ چھِ بِہِتھ تولدارانِ جناب علی مولا علیہ السلام۔ اَمہِ برونٛٹھ یُس تہِ کلام اَمہِ ساتہٕ سپدان اوس، رسول خدا تہٕ جناب پیغمبر آخر زمان حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس تہٕ پروردگار عالمینس درمیان سُہ سورُے کلام اوس بزبان حضرت علی مرتضیٰ۔ ییٚلہِ معراج چھِ واپس وٲتۍ، جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، یِم کوٚت حض گٔے گۄڈٕ؟ یِم گٔے گۄڈٕ در خانہ حضرت زہرا سلام اللہ علیہا۔ تانۍ آیہِ حسنین برونٛٹھ کُن۔ أتھۍ فِکرِ منٛز چھُ جناب محمد رسول اللہ۔ دوٚپُن، اگر زِٹھِس یہِ دِمہٕ، حسن مجتبیٰ علیہ الصلوۃ والسلامس دِمہٕ، حسین سُنٛد دِل چھُ نوزُک، حسین گژھِ۔ أتی وٕچھو أسۍ کیٛاہ چھِ وَنان، مولا، کیُتھ مولا سوٗز اَسہِ پروردگار عالمیٖنن، سون جان و مال فدا علی مولا سٕنٛدِس اَتھ شانس تہٕ اَتھ مرتبس۔ یہِ بوٗزِو سٲری، یِہوٚے چھُ میون موضوع، میون زُو فدا۔ عرض کران مولا، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ کٔرِو، تۄہہِ کیٛاہ چھُ اوٚنمُت خۄداے سٕنٛدِ دعوتہٕ پٮ۪ٹھ؟ مولاہن کیٛاہ کوٚر؟ مولاہن کوٚر بیٛاکھ حصہٕ۔ دیُتُن کَس اَتھِ؟ جناب محمد مصطفیٰ صلی اللہ علیہ وسلمس اَتھِ۔ رسول اللہ صلی اللہ علیہ وسلمن رلٲے یِم زٕ حصہٕ، یِم حض آے اکھ حصہٕ کَس؟ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس، بیٛاکھ حصہٕ کَس دیُتُن؟ نہ، وُنہِ گوٚو نہٕ شان برابر۔ اَمہِ ساتہٕ کٔر فرمٲیش پنٕنۍ بابن جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کٔمِس؟ پننہِ ٹاٹھہِ کورِ حضرت زہرا سلام اللہ علیہا۔ فرموونس، زہرا، مےٚ وَن، ییٖتِس کالس بہٕ خۄداے سٕنٛدِس دعوتس اوسُس، ییٖتِس کالس گوٚو علی مولا علیہ السلام غیر حاضر؟ عرض کوٚرنس، بابا، آ، گوٚو، گوٚو، کمسٕے وقتس۔ دوٚپنس، کوٗر، مےٚ کر بیان، یہِ چھُنہٕ سہل کتھ چھنہٕ۔ یہِ چھُ رُتبہٕ، یہِ چھُ مرتبہٕ، یہِ چھِ حکمت، یہِ چھِ برادری، یہِ چھِ دوستی۔ عرض کران، بابا، گوٚو۔ دوٚپنس، کوٗر، کر بیان، کوتاہ وقت گوٚو؟ سہل کتھ چھنہٕ۔ جناب زہرا ونان، علی مولا سُنٛد شان۔ عرض کوٚرنس، بابا، ییٚلہِ مولاہن تشریف نیوٗ، دروازٕ ترٛوو شیرِ خدا علیہ الصلوۃ والسلامن، وُنہِ ٲس تَمہِ دروازٕچ ہاکل الٲنی۔ علی مولا علیہ الصلوۃ والسلامن اوٚن عرش العظیم پٮ۪ٹھ بیٚیہِ واپس پنُن گرٕ تشریف۔ توے ونان کشمیری شٲعر رحمان راہی، سٲری برادری سۭتۍ تھاوان تعلق، اتھ شانس کُن نظر کٔرِتھ ونان، دپان، نار خصلت چھے ابو مہدی اولادن شوٗبان۔ نہ سٲری ؤنِو، نار خصلت چھے ابو مہدی اولادن، ژےٚ چھے نسبت بوٗ ترابس سۭتۍ، ژےٚ پزی خاکسار آسُن۔ بس، سٮ۪ٹھاہ معاف، ژیر گژھِ نہٕ۔ مگر یِم بوٗزِ، میون زُو فدا، میون گرٕ بار فدا، امام حسین دوستدار۔ دوستدار سُنٛد پھلہِ انشاءاللہ۔ یِہوٚے چھُ مقصد۔ دَپ أمِس عزیٖزَس میٲنِس سلامت۔ یاد یی نہ، اوس ارادٕ دِلَس منٛز۔ کیٛاہ وَنان اُستاد پَسنٛد چھُ تٔمِس مٔنٛزۍ مٔنٛزۍ؟ کیٛاہ وَنان؟ چھُ کُل ہٮ۪کان تُہُنٛد شان ملکہٕ دِنہٕ۔ آوازا لورٕ سان احترامٕے۔ پٔتِم جوان یِم ژھۄپہٕ کٔرِتھ بیٚیہِ ترٛاونا دہن یَلہٕ۔ یہِ کِردگارو، پوٚز کِتھ پٲٹھۍ ؤنِو موٚنگٲیی بٔنِتھ؟ یہِ فرماوان کِردگار۔ نہ گوٚو بوٗزِو سۭتۍ۔ دپان محبو، چھُ اَمیُک معنی۔ تلہٕ ؤنِو یہِ۔ قرارو حیدر قرار۔ کینٛہہ صحابہٕ، وقت گوٚو نا ژیر، کلام ترٛوو سورُے أتھی۔ مگر بوٗزِ، مولا سٕنٛز چھےٚ تُہۍ سٲری مےٚ کھٔتۍ توجہ مےٚ کُن۔ کینٛہہ صحابہٕ کران سوال، اکھ گوٚو سوال، بیٛاکھ گوٚو یعنی دعوت۔ کٔمِس؟ مولائے کائناتس جناب علی مرتضیٰ صٲب۔ صاحبِ کتاب لیکھان، دپان، یِم ٲسۍ کٔژ صحابہٕ؟ کٔژ صحابہٕ ٲسۍ یِم؟ 40 صحابہٕ، یِمو دعوت دیُت مولائے کائناتس علی مرتضیٰ علیہ الصلوۃ والسلامس کمیُک؟ افطارُک دعوت، یا علی، از کٔرۍتو حض سانہِ گرِ۔ اگر اَسہِ تہِ دعوت یی، أسۍ کٔژَن جایَن ہٮ۪کو گٔژھِتھ؟ مگر سُہ دَرِ سُہ رازدار، سُہ دَرِ سُہ۔ کر ساروی اقرار کوکھ۔ سُہ صاحب ذوالفقار کر چھُکھ واتان؟ سٮ۪ٹھاہ حقیٖقی طور دارالعلمس۔ بوٗزِو، بوٗزِو، بس بہٕ واتہٕ مقصدس نِش۔ امام ہیٚکہِ نہٕ نعوذ باللہ اَپُز ؤنِتھ۔ وۄنۍ چھِ امامس واتُن کوٚت، کٔژَن جایَن؟ اللہ اکبر، سہل کتھ ما چھِ؟ وٕچھِو کِتھ پٲٹھۍ واتہِ مولا، مولا امیر المومنین علی ابن ابی طالب علیہ السلام۔ دپان منٛزٕ گٔے اَکٕے راتھ۔ یِمے 40 صحابہٕ سَمے صُبحس أکسٕے جایہِ۔ یہِ چھُ بوزُن لایق۔ فَلیا بوزدار سُنٛد دِل۔ اَتھ دَپان، راتھ شامَس اوس علی مولا علیہ السلام، تٔمۍ کوٚر میٛانہِ گَرِ۔ اَتھ چھِ وَنان اقبال۔ کیٛاہ حظ؟ اقبال کیٛاہ گوٚو؟ اقبال گٔے بُلندی۔ اے مولا سُنٛد شان کران اُستاد بیان۔ رفیق اللہ مولا کاش پَنُن۔ دَپان حظ، منٛزٕ گٔے اَکٕے راتھ، یِمے 40 صحابہٕ سَمے صُبحَس أکسٕے جایہِ۔ اَکھ دَپان، راتھ شامَس اوس علی مولا میٛانہِ گَرِ، تٔمۍ کوٚر مےٚ نِش۔ بیٛاکھ دَپان، نہ حظ، بہٕ مانہٕ نہٕ یہِ کَتھ، راتھ شامَس اوس علی مولا سہل کَتھ ما چھِ؟ یہِ مسلہٕ ٲس کَتھ بَغٲر۔ میون سیوٚد یہِ توجہ مےٚ کُن۔ یہِ مسلہٕ کَس پٮ۪ٹھ پیوٚو؟ سٲری ؤنِو۔ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ أکِس مسجد منٛز چھُ تشریف فرما، لوٗکھ چھِ بے انتہا، بے شمار، صحابہ صاحب چھِ أنٛدۍ أنٛدۍ۔ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ تشریف فرما۔ اتھ مجلس منٛز چھِ دوست تہِ، اتھ مجلس منٛز چھِ دشمن تہِ۔ دوستدار سُنٛد دِل چھُ پھۄلان تہٕ دشمن سُنٛد دِل چھُ، ییٚلہِ 40 صحابو، 40 صحابو تشریف نیوٗ اتھ مسجد منٛز، وٲتۍ پیش جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ عرض کوٚرہس، عرض کوٚرہس یِمو 40 صحابو، یا رسول اللہ صلی اللہ علیہ وسلم۔ بوٗزِو حظ کیٛاہ کوٚرُس۔ تُہۍ حقیٖقی دوستدار چھِو۔ یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ؤنِو، راتھ شامَس کَتہِ اوس چون جانشین امیر المومنین علی ابن ابی؟ تۄہہِ چھوا خبر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ووٚن؟ دوٚپنکھ، راتھ شامَس اوس علی مولا علیہ السلام، تٔمۍ کوٚر میانہِ گرِ مےٚ نِش افطار۔ اَتھ پٮ۪ٹھ کوٚرُکھ نہٕ یقیٖن۔ اَتھ 40 صحابہٕ دِوان گوٲہی، بیٚیہِ پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ رفیقو، بس وۄنۍ ووتُس بہٕ پننِس موضوعس پٮ۪ٹھ۔ میٲنۍ جوانی فدا یِمن بُزرگن، یِمن جوانن، یِم آمٕتۍ چھِ پنٕنۍ گرٕ ترٲوِتھ قۭمتی وقت یتھ امام حسین مجلس منٛز۔ یہِ گژھِ نہٕ ضایع گژھُن میون سُہ۔ أسۍ نیرو باقٕے اکھ یا زٕ مِصرٕ درد، بس کٲفی چھُ۔ ییٚلہِ نہٕ اَتھ پٮ۪ٹھ کوٚرُکھ یقیٖن، تَوَے ووٚن اُستاد اَتھ مجلِس منٛز کُس؟ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِمن لوٗکن کٔرٕن فرمٲیش، کیٛاہ فرمٲیش؟ دوٚپنکھ، اے لوٗکو، ییٚلہِ مےٚ معراج کوٚر، گرِ ہیوٚتُم اجازت، کس، کس؟ ؤنِو حظ۔ تُہۍ نہٕ وَنٲنی۔ مولائے کائناتس جناب علی مرتضیٰ صلی اللہ علیہ وسلم۔ گرِ ہیوٚتُم اجازت مولاہس، ییٚلہِ شیٚیِمِس فلکس پٮ۪ٹھ ووتُس، تَتہِ کُس وُچھُم؟ تَتہِ وُچھُم جناب علی مولا۔ ییٚلہِ قاب قوسین کِس مقامس پٮ۪ٹھ ووتُس، تَتہِ کُس وُچھُم؟ یعنی گرِ تہِ وُچھُم علی، وَتہِ تہِ وُچھُم علی، قاب قوسین کِس مقامس پٮ۪ٹھ تہِ۔ اَتھ پٮ۪ٹھ تہِ، اَتھ پٮ۪ٹھ تہِ۔ علیہ الصلوۃ والسلام۔ اَمہِ برونٛٹھ تانۍ آو کُس؟ حضرت جبرائیل امین علیہ السلام ووت پیش جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عرض کوٚرنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، خدا چھی دپان سلام، وَن یِمن صحابن، وَن یِمن لوٗکن۔ راتھ شامس اوس علی مولا علیہ السلام، تٔمۍ کتہِ کوٚر افطار؟ تٔمۍ کوٚر عرش عظیمس پٮ۪ٹھ۔ یہِ چھُ موج سُنٛد مسلہٕ۔ کیٛاہ حظ چھُ؟ مےٚ چھُ أمۍ سٕے مولا سُنٛد تہِ، اگر بہٕ أتی تہِ مایکس ترٛاوٕ، بس، تیٚلہِ چھَنہٕ درد پرنٕچ ضروٗرت۔ مگر تُہۍ چھِو مولا سُنٛد توجہ بوٗز۔ جناب زہرا کوٚر فرمٲیِتھ بابن، بابا، یعنی بابن کٔرٕس فرمٲیِش، زہرا وَن یِمن صحابن۔ یہِ چھُ موج سُنٛد مسلہٕ، مگر دوست دار سٕنٛدِ خٲطرٕ چھُ درد، چھُنہٕ حظ؟ دوٚپنس، وصفنا سُنٛد شان وَنَے کوٗر لٲجی۔ دَپہِ فاطمہ زہرا علی مرتضیٰ۔ یَس یَس وَنُن تَگہِ۔ دَپہِ فاطمہ زہرا علی۔ ودنے روزا روزا، سۄ گرِ مُشکِل آسہِ، حاجت مند آسہِ آمُت۔ آیہِ سا اَسہِ پرتاوکھ، آیہِ سا ہے چھا حاجت مند کانٛہہ کٔرِو اَتھ نٮ۪بر۔ أسۍ آسہٕ وۄنۍ نا تَتہِ تہِ ژےٚ پرٛاران۔ دَپہِ فاطمہ زہرا، بچہ وَنان وۄنۍ گوٚو مسلہٕ۔ علی مرتضیٰ، علی۔ تُہۍ کٔرِو اَتھٕ نٮ۪بر، مٔنٛگِو دُعا، دِل پھُٹہِ بَران بَران۔ یُس حاجت مند، یُس بے دار آمُت، شیرِ خۄداے سٕنٛدِ ناوٕ ؤنِو سٲری، دِیِو نا آرام شیرِ خۄدایَس۔ آے امام حسینٕنۍ مجلس منٛز اکھ آلو بوزکھ نا آبہٕ سان۔ دَپہِ فاطمہ زہرا علی۔ پرٛٮ۪تھ مومنس، محبس، دوستدارس شانس پٮ۪ٹھ واتان جناب علی مولا علیہ السلام چھُنہ اَسہِ واتان۔ اَسہِ چھُ اَتٮ۪ن سٲنِس دامانَس تھپھ۔ ییٚلہِ أکِس قومدارَس قبرِ منٛز ترٛاوان، دَپان، بہٕ کَس دِمہٕ آز؟ نہ آسہِ دٔچھِنۍ کانٛہہ، نہ آسہِ کھووُر، نہ آسہِ پَتہٕ کانٛہہ۔ مگر مےٚ چھِ اُمید، کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز چھےٚ اُمید؟ ہسا قبرِ منٛز بکار یی زِ آب سۭتۍ۔ آسان تہٕ احسان کۭتیاہ مُشکِل وٲتۍ آسان مجلِس منٛز۔ آسان تہٕ احسان چھُ نہٕ گرِ مُشکِل، کٔرۍتن آسان۔ توفیٖق چھُوا؟ برداشت کٔرِوا یہِ گٔژھِتھ؟ اے پرٛٮ۪تھ دوست آسو، بہٕ وٕچھٕ کُس کُس چھُ حاجت مند آمُت اِمام حُسین مجلِس منٛز۔ مُشکِلات۔ تیٚلہِ گوٚوا کانٛہہ بے قرار؟ اے کورِ مول چھا مجلِس منٛز کانٛہہ یُس عالمِ قربانِ سۭتۍ موٗجوٗد آسہِ؟ آسان تہٕ احسان کٔرۍتن آسان۔ بوٗزِو۔ أمۍ سٕے ممداحس کیٛاہ آو پیش؟ کیٛاہ آو؟ ذٲکِر چھُ دیوان۔ مگر یہِ بوٗزِو گۄڈٕ یِم زٕ ترٛےٚ مِصرٕ۔ ییٚلہِ تمام لوگ کربلاہس منٛز۔ ؤنِو تُہۍ کوٗتاہ؟ یزیٖدس گوٚو شِکار کھٮ۪نُک شوق۔ تٔمۍ اوٚن شمُر۔ دوٚپُن، ژٕ کر 72 شہیٖدن ہُنٛد سر۔ اما کٲمہ کٔرۍ زِ حضرت عباس علیہ الصلوۃ والسلام سُنٛد سر تھٲوۍ زِ سارنٕے سرس۔ خدایا شفیع چھِ حضرت عباس سٕنٛدِ بارگاہ مُبارک۔ یِم فراتس پٮ۪ٹھ ٲسۍ مریض بیٚہوان۔ سکینہ ہمارا ٲسۍ سِکتر وسان۔ پروردگارا، تتھ کُن تھاو مٲلِس سانہِ موٗجوٗب۔ تتھ جوانس چھِ مازٕ البلا۔ دپان یہِ آو نہٕ کرنہٕ یی۔ دپان رۄپیہِ کوٚر۔ حضرت عباس سُنٛد سر تھوٚو سارنٕے پٮ۪ٹھ۔ درٛاو کوٚر۔ درٛاو کٔر، بیٚیہِ چھِ زبان۔ زبان روزان کٲنٛسہِ تَتھ پٮ۪ٹھ یہِ خلق آسہِ کٔرِتھ یِمن کٔرِو سُہ مظہر یا سُہ زِندٕ یاد۔ ییٚلہِ کٲفِر گوٚو پَکان، أکِس جایہِ رُکیو کوٚر۔ جناب عباس سُنٛد سر چھُ پکان۔ تۄہہِ پیوٚوا جناب کٲنٛسہِ یاد؟ یا زبان، زبان پیوٚوا یاد؟ اَسہِ ہا مرگُک ملال، أسۍ پکان پننِس مرگس۔ دپان یزیٖد ووٚن بیٚیہِ شُروع۔ دوٚپنس، شُروع کر؟ کہِ کٲفِر کیٛازِ چھُنہٕ پکان؟ سر کیٛازِ چھُنہٕ پکان؟ دوٚپنس، یزیٖد، یہِ پکہِ۔ کیٛازِ پکہِ نہٕ؟ کورِ مول چھُکھ نا؟ ترٛاو زنان کِس دروازس پٮ۪ٹھ نظر۔ یہِ نا بڑِ بڑِ ودنٕچ آواز۔ کُس گژھِ، کُس ترٛاوِ تتھ زنانس دروازٕ یَلہٕ؟ ہا خدایا، بلاے بے کسی۔ ییٚلہِ نظرہ ترٛٲو یزیٖد، اَتہِ کُس وُچھُن؟ اَتہِ کُس حظ وُچھُن؟ تُہۍ کٔرِو نہٕ برداشت۔ اَتہِ وُچھُن امام حسین خانہ موج۔ امام حسین دروازس پٮ۪ٹھ۔ أمِس کوٚر نہٕ مدد۔ أمِس کوٚر نہٕ حضرت عباس سرس کوٚر۔ أمۍ اوس أمِس کربلاہس منٛز کوٚرمُت وعدٕ۔ سکینہ، ژٕ اوس قۭمتی دروازس پٮ۪ٹھ۔ پہلے آو، پہلے آو، ہاے خدایا، ہاے خدایا، اے جوانو، اے جوانو، اے نہیں کبھی جوانو، اے جوانو، اے احمد۔ لۄکُٹ بچہٕ چھا ییٚتہِ کانٛہہ؟ ییٚتہِ چھا لۄکُٹ بچہٕ کانٛہہ؟ ییٚتہِ چھا لۄکُٹ بچہٕ کانٛہہ؟ تۄہہِ ؤنِو مےٚ۔ ہا خدایا، یہِ چھُ مرگ کربلا۔ أسۍ کٔر نرم لَتہِ وَتہِ۔ تھٲوِکھ اَنہِ گَٹہِ منٛز بوٚڑ ماز۔ أسۍ چھِ شاید میٲنِس پانَس کُن۔ اَے خۄدایا، کَرَکھ نا شامٕچ زیارت نصیٖب۔ دوٚپنَس، میٛانہِ چیٚچہِ بابو، بہٕ کیٛاہ وَنَے، بہٕ کیٛاہ وَنَے، أکِس زَہر۔ تۄہہِ کَریو ہوش مےٚ اَکھ دٔریاو ترٛیش۔ تٔمۍ کوٗتاہ لوے لوے۔ مگر رفیقو، ییٚلہِ بہٕ یہِ ہوش چھُ یِوان، یہِ کَس وَنان؟ لبيك يا رسول الله، صلى الله عليك يا رسول الله، صلى الله عليك يا سيدنا يا نبي.